بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ شروٗع۔ لچھِ بٔدی حمد و ثنا أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄدایہِ سٕنٛدِ، یُس سون مٲلِک چھُ، سون خٲلِق چھُ، سون پالن ہار چھُ۔ تہٕ ان گِنت درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلم ہٕنٛدِس عظیٖم تہٕ مُقدس تہٕ پاک روحس پٮ۪ٹھ۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد أسۍ استقبال کران وۄچھِ وٲنجہِ۔ تۄہہِ مایہِ بٔرٕژ، لولہٕ بٔرٕژ سلام کران سارنٕے۔ تاجدار دو عالم صلی اللہ علیہ وسلمن ہُنٛد مُقدس حدیث چھُ کہِ عیٖن مانی تہٕ جھگڑا ختم۔ یعنی یہِ چھُ فرمومُت کائناتٕکۍ نبیَن کہِ اگر ہسا ژےٚ گرس منٛز مٲلِس سۭتۍ، ماجہِ سۭتۍ، خاندارنہِ سۭتۍ، یارس سۭتۍ، دوستس سۭتۍ، رشتہٕ دٲری منٛز کُنہِ جایہِ ملٲلیت چھِ گٔمٕژ، تتٮ۪تھ مان سا عیٖن، سلام کر سا یورے تہٕ جھگڑٕ کر سا ختم۔ جھگڑٕ مہ سا تھاو برادری منٛز کینٛہہ، رشتس منٛز مہ سا تھٲیِو جھگڑٕ۔ اگر ہسا ژےٚ باسان چھُے عیٖن ماننہٕ سۭتۍ گوٚو مےٚ عزت کم، کائناتُک نبی چھُ گارنٹی دِوان، قیامت کہِ دۄہ نِزِ تیٖژ ہن عزت مےٚ نِش، مگر جھگڑٕ مہ سا تھٲیِو پانہٕ ؤنۍ، نفاق مہ سا تھٲیِو پانہٕ ؤنۍ، حسد مہ سا تھٲیِو پانہٕ ؤنۍ۔ أتھۍ پٮ۪ٹھ کرٕ بہٕ کینٛہہ کتھ وٕنکٮ۪ن پننٮ۪ن ناظریٖنن سۭتۍ۔ واریاہ کوریو کٔرۍ مےٚ فون، لڑکو تہِ کٔرۍ فون، یِمن زن دۄن بٲژن پانہٕ ؤنۍ تنازٕ چھُ، جھگڑٕ چھُ چلان۔ واریاہو کوریو۔ خامدٕ سُنٛد ونان، ہے، اتھ چھُنہٕ واتان، ہُہ چھُنہٕ کران، یہِ چھُنہٕ کران۔ خامد ونان، دپان، یہِ نسا چھَنہٕ مےٚ قدٕر کران، یہِ چھُ ماریُن ژلان، یہِ چھُ ہُہ کران، یہِ چھُ یہِ کران، شُرٮ۪ن چھِنہٕ واتان صحیح ٹایمس پٮ۪ٹھ، یا نہ پتہٕ چھِ، اللہ پاک رٔچھِن، ہاتھاپایی تہِ چھِ اَجٮ۪ن جایَن گژھان بٲژن دۄن۔ تہٕ تِمنٕے پننٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ، پننٮ۪ن لڑکن ہٕنٛدِ خٲطرٕ، یِم زن یہِ ہسا یہِ چینل وٕچھان چھِ، تِہنٛدِ خٲطرٕ کرٕ بہٕ وٕنکٮ۪ن نصیحت کہِ اَسہِ کیٛاہ وجوٗہات چھِ گژھان، کیٛاہ دٔلیٖل چھِ اَسہِ گژھان، سانٮ۪ن رِشتن کیٛازِ چھُ دۄدُر اَژان۔ گۄڈٕنیتھٕے وَنہٕ ہا بہٕ، ییٚمہِ ساتہٕ نکاح اجابت أسۍ کران چھِ، اجابتس چھُ معنی قبوٗلیت۔ اجابت چھُ شاید عربی لفظ، اتھ اگر میٖنِنگ کڑو، یہِ گوٚو قبوٗلیت۔ تہٕ گوٚژھ یہِ اجابت کانٛہہ مردِ مومِن پرُن، یُتھ نہٕ پتہٕ اتھ طلاقٕے گژھِ۔ تِکیٛازِ اتھ یہِ گٔے قبوٗلیت، ییٚمہِ ساتہٕ اجابت کٲنٛسہِ پٔر، گٔے قبوٗلیت تہٕ گوٚو ہمیشہِ خٲطرٕ بنے یِم یِکوَٹہٕ۔ مگر یہِ چھُ پرن وول تہِ آسان یُتھُے، اتھ چھُ ٲٹھی دۄہہِ تنازٕ وۄتھان۔ تہٕ گۄڈٕنیتھ گوٚژھ وٕچھنہٕ یُن، اما یہِ چھا اجابت پرنس لایق؟ نکاح چھُ بدل چیٖز، نکاح چھِ کاغذٕچ فارملٹی پوٗرٕ کرٕنۍ، یعنی أکِس بنٛدنس منٛز تھاوُن انسان۔ مگر اجابتس چھِ بدل پٲٹھۍ معنی مےٚ نِش۔ کیٛازِ اگر اجابت کانٛہہ اللہ تعالیٰ سُنٛد مومِن پرِ، عاشق پرِ، تتھ رشتس آسہِ نہٕ دۄدُر زانٛہہ۔ ییٚلہِ تتھ قبوٗلیت گژھِ، ییٚلہِ اللہ پاک تتھ رشتس پسنٛد کرِ، قبوٗل کرِ تہٕ تتھ پٮ۪ٹھ، تتھ دُعاہس یہِ تتٮ۪تھ منٛگنہٕ چھُ یِوان تہٕ انشاء اللہ الرحمن تتھ آسہِ نہٕ دۄدُر کینٛہہ۔ گۄڈٕ گوٚژھ یی انسان سونٛچُن کہِ کانٛہہ اللہ تعالیٰ سُنٛد عاشقا وٕچھُن، کانٛہہ مومنا وٕچھُن، کانٛہہ نفس پرست نہٕ کینٛہہ، یُس ناٹک ہیٚنۍ چھُ اورٕ یِوان، اتہِ چھِ نکاح اجابت پرٕنۍ تہٕ اتہِ پتھن 8-10 سِنۍ، امہِ غرضہٕ یی اورٕ تہٕ تہنٛدِس اجابتس چھنہٕ قبوٗلیت آسان کینٛہہ، توے چھُ پتہٕ یہِ حظ یہِ فرکشن وۄتھان، یعنی گڑبڑ گژھان۔ یہِ چھُ گۄڈٕ تھاوُن خیالس منٛز۔ تہٕ دوٚیِم وَنہٕ پَتہٕ بہٕ، یُس زَن اَسہِ یہِ حظ یہِ پَتہٕ نفاق چھُ گژھان، مرد چھُ کران زنانہِ پٮ۪ٹھ شک، زنان چھِ کران مردس پٮ۪ٹھ شک۔ اگر نٮ۪برٕ کَنۍ میٲنۍ خاندارِنۍ کٲنٛسہِ مامتٕرِس بٲیِس یا پۄپھتٕرِس بٲیِس یا ماستٕرِس بٲیِس سۭتۍ کَتھ آسہِ کران، مےٚ پیٚیہِ نظر، بہٕ چھُس شکس منٛز گژھان۔ یا بٕے آسہٕ 2 مِنٹَن ہٕنٛدِ خٲطرٕ، مےٚ سَمکھے کُنہِ جایہِ مامتٕر بیٚنہِ یا پیٚتٕر بیٚنہِ سَمکھے یِم۔ یا کانٛہہ دوسٕے سمکھیو، کانٛہہ کوٗر سمکھیو، أمِس سۭتۍ کٔر مےٚ کَتھ، میٛٲنۍ خاندارِنۍ چھِ مےٚ شک چو نظرو۔ یہِ گوٚژھ نہٕ آسُن کینٛہہ، شک گوٚژھ نہٕ اَسہِ اندر آسُن کینٛہہ۔ کیٛازِ شک چھُ شیطٲنی حصہٕ۔ اَتھ چھُ جلال الدین رومی رحمتہ اللہ علیہ لیوٗکھمُت، دَپان، اگر ژٕ شکس تہٕ ڈرس منٛز چھُکھ، ژٕ چھُکھ شیطان سُنٛد مُریٖد۔ یہِ ہسا چھُ شیطٲنی حصہٕ۔ لہذا کٔرِتھ یہِ شک گوٚژھ نہٕ گۄڈٕنیتھ آسُنُے۔ گۄڈٕ گٔژھ آسٕنۍ ویرفِکیشن۔ یعنی اگر أسۍ اَمہِ ساتہٕ پرٛژھہو، بہٕ پرٛژھہا پننہِ خاندارنہِ، بہٕ دَپہٕ ہس، "یہِ کَس سۭتۍ ٲسٕکھ ژٕ کَتھ کَران؟ یہِ کیٛاہ واتی ژےٚ؟ کیٛاہ دٔلیٖل؟ ژٕ کَس آسان فون کَران؟" چھُنہٕ حظ، اکثر چھِ آسان کوٗر کَران بٲیِس فون، خامد چھُ وٕچھان، أمِس شک گژھان، ژٕ چھُکھ خبر کَس تام فون کَران۔ یِم چھِ اکثر وٕنکٮ۪ن یِم تنازٕ، کیٛازِ مےٚ چھِ فون یِوان، مےٚ چھِ فونن پٮ۪ٹھٕے لُکھ وَنان، تَوَے چھُس بہٕ ییٚتٮ۪تھ وَنان، یہِ چھُ شک کِس بُنیادَس پٮ۪ٹھ سورُے گژھان۔ پَتہٕ ییٚلہِ تَتھ ویرفِکیشن گژھان چھِ، تَتہِ چھُنہٕ کِہیٖنۍ آسان۔ سُہ چھُ آسان بدل پٲٹھۍ عالم، سُہ آسان تٔمِس رِشتہٕ دار۔ مگر شک وٕچھ کوٗتاہ چھُ اَسہِ تبٲہی کران۔ پانہٕ ؤنۍ۔ تہٕ شکس کیٛاہ چھِ پٔتۍ کِنۍ بُنیاد؟ ووٚنوٕ تۄہہِ بُنیاد اَمِچ اہنکار، یعنی تکبر، گھمنڈی، ریا۔ یعنی خاوند چھُ دَپان، ہے، یہِ چھا وۄنۍ زنانہِ پرٛژھُن، یہِ کۄس گٔے؟ بہٕ کیٛاہ پرٛژھٕ أمِس؟ مےٚ چھا وۄنۍ أمۍ سٕنٛز، یہِ ہسا یہِ، عین مانٕنۍ؟ مےٚ چھا أمِس نِش ہار مانٕنۍ؟ یہِ کیٛاہ چھِ تیٖژاہ؟ روٚٹ یہِ أمی اہنکارن، تکبرن۔ یی چھُکھ اندر یہِ تہِ گژھان۔ یہِ تہِ چھِ ونان، دپان، ہے، مےٚ چھا وۄنۍ خاوندس برونٛٹھ کَنہِ جُکُن؟ ہے، یِن، بہٕ گژھس مارُن۔ چپنہِ گژھِ نہٕ ژھٮ۪ننہِ، تیٖتیٛاہ گژھِ نہٕ شرف پیٚنۍ کرٕنۍ۔ پتہٕ تارناوس بہٕ تتی مٲلِس سۭتۍ، بٲیِس سۭتۍ فِکرِ۔ أمِس کیٛاہ ووٚن؟ یہ کیا ہے؟ یہِ چھُ اہنکار، یہِ چھُ تکبر، یہِ چھُ گُمنڈی، یہِ چھُ شک، یہِ چھُ نفاق۔ یِہوٚے چھُ سانٮ۪ن زندگین منٛز تبٲہی کران پٲدٕ۔ پتہٕ چھِ مےٚ یِم کورِ ونان، یِم لڑکہٕ ونان، دپان، یِم چھِ مےٚ فون کران، یِمن خبر شاید چھُ یہِ کیٛاہ تام جادوٗگر پیٖرا، یہِ دِ کینٛہہ تٲویٖزا وٲویٖزا تہٕ خاوند یی مےٚ پننِس فیورس منٛز۔ قسم چھُم وحدہ لا شریٖک سُنٛد، سُہ چھُ سورُے دھوکہٕ۔ تِکیٛازِ بہٕ آسہٕ اَتھ مُلن نظر دِتھ، یہِ کیٛاہ قٕصہٕ چھُ، زندگی ہُنٛد راز چھُ کیٛاہ، سُہ چھُ دھوکہٕ سورُے۔ یعنی وۄنۍ یی مےٚ نِش کانٛہہ کوٗر، بہٕ دَپَس، "وَلَے کَڑ ژٕ رۄپیَس 500، بہٕ دِمَس تٲویٖز، بہٕ دَپَس، یہِ تھٲیزِ نٔٹِس تَل، بیٛاکھٕے تھٲیزِ شاندَس تَل، بیٛاکھٕے تھٲیزِ ہۄپٲرۍ، بیٛاکھٕے تھٲیزِ یَپٲرۍ۔" نہیں، یہ دھوکہ ہے۔ تٲویٖز چھُ اَکَے، بہٕ وَنہٕ تٔمِس، بہٕ دَپَس، ژٕ کَر اللہ تعالیٰ سُنٛد ذِکِر۔ ژٕ وۄتھ رٲژ منٛز وضوٗ کٔرِتھ، یہِ پَتہٕ بیٚہہ مُصلحس پٮ۪ٹھ، پَنُن رۄب رَنٛزناوُن، پَنُن گَرٕ تھاو خۄشحال، شک ژھٕن ترٛٲوِتھ۔ تہِ چھُ لٔڑکہٕ سٕنٛدِ خٲطرٕ، تہِ چھُ یہِ لڑکی ہٕنٛدِ خٲطرٕ تہِ، دۄشوٕنی ہٕنٛدِ خٲطرٕ۔ باقٕے تۄہہِ نیٚبٕرۍ شک چھُ، مےٚ چھِ اوت کینٛہہ کورِ چھِ یِوان تہِ مےٚ نِش، اَسہِ حظ چھُ خاوندَس سۭتۍ، وۄنۍ دِتہٕ اَسہِ کینٛہہ توٚبرُک۔ کیٛاہ توٚبرُک دِمہٕ بہٕ تِمَن؟ تہِ کیٛاہ گوٚو توٚبرُک؟ مےٚ تٔرۍ تو تُہۍ خۄدا رحم فِکرِ۔ میٛانہِ توٚبرُک سۭتۍ کیٛاہ گژھِ تِمَن؟ البتہ اَکہِ چیٖزٕ سۭتۍ گژھِ۔ یہ میں مان رہا ہوں۔ تِکیٛازِ یہِ چھُ جلال الدین رومی رحمۃ اللہ علیہ تہِ لیکھان تہٕ بڑٮ۪ن بُزرگن ہُنٛد تہِ چھُ یہِ قول۔ اگر مےٚ منٛز صفات اوس، اللہ تعالیٰ ہن اوس صفات مےٚ منٛز بخشمُت، میانہِ نظرِ سۭتۍ گژھِ تٔمِس احسان۔ یعنی کانٛہہ کروٹ بدلہِ تیُتھ جھگڑٕ گژھِ صلحس منٛز تبدیٖل۔ یُس زن یہِ نفاق چھُ، یہِ گژھِ محبتس منٛز تبدیٖل۔ نظرِ منٛز چھُ سُہ صفت آسان۔ توے چھِ دپان، نگاہِ مرد مومن سے بدل جاتی ہیں تقدیریں۔ یہِ چھُنہٕ ووٚنمُت کٲنٛسہِ ہسا یہِ اشارہ کینٛہہ کہ تعویذوں سے، پھٔتلوں سے بدل جاتی ہیں تقدیریں۔ نہیں، یہ کچھ بھی نہیں ہے۔ یہِ چھُنہٕ طریٖقہٕ کینٛہہ میانہِ لیکھٕ۔ تہٕ یِمن پننٮ۪ن کورٮ۪ن چھُس بہٕ ونان، پننٮ۪ن لڑکن، بہٕ چھُسکھ دپان، تاجدار دو عالم صلی اللہ علیہ وسلمن ووٚن حدیث، دوٚپُن، عین مٲنِو، جھگڑٕ کٔرِو ختم، جھگڑٕ مہ تھٲیِو کینٛہہ۔ اگر تۄہہِ عین ماننہٕ سۭتۍ چھُو باسان اَسہِ گوٚو عزت کم، قیامت کہِ دۄہ دِمہو بہٕ تیٖژہن عزت۔ تہٕ پٮ۪ٹھٕ چھُ سون محبوب ونان، سون ذوالجلال، سون مٲلِک، ان اللہ یحب المحسنین۔ بہٕ چھُسو تۄہہِ پسند کران تیٚلہِ، ییٚلہِ تُہۍ اکھ أکِس پٮ۪ٹھ احسان کٔرِو۔ کیٛاہ زنان ہیٚکہِ نہٕ خاوندس پٮ۪ٹھ احسانٕے کٔرِتھ؟ اگر وۄنۍ خاوندس غلط تہِ گوٚو، مون مےٚ 2 مِنٹن ہٕنٛدِ خٲطرٕ گوٚو أمِس کُنہِ قٕسمُک غلط، یا زنانی گوٚو کُنہِ قٕسمُک غلط، سیُن توٚگُس نہٕ رَنُن، وارِ منٛز توٚگُس نہٕ چمنہٕ بناوُن، ہاکھ توٚگُس نہٕ بناوُن، یا خاندٕ سٕنٛدِس پٔژھِس گٔیَس کوتٲہی تٔمِس ریسپیکٹ کرنس منٛز۔ وۄنۍ چھےٚ أتھۍ پٮ۪ٹھ کٔجہِ پٲٹھۍ اہنکارس منٛز یہِ رٹٕنۍ، وۄنۍ چھےٚ أتھۍ پٮ۪ٹھ أمِس ناراض گژھُن، وۄنۍ چھےٚ أتھۍ پٮ۪ٹھ جھگڑٕ بناوُن۔ اکثر چھِنہٕ حظ أتی پٮ۪ٹھ بُنیاد گژھان پٲدٕ؟ یی چھےٚ دیٖنِ اسلام، یی ہیٚچھنٲو أسۍ کایناتٕکۍ نبی، یی چھےٚ أسۍ خۄداوندِ کریٖم ہیٚچھناوان۔ یِمے لۄکٕٹۍ مسلہٕ، یہِ گوٚو نظر انداز کرُن، اتھ گوٚو معاف کرُن۔ اگر اللہ تعالیٰ چھُ ونان، سون محبوب دپان، مےٚ چھُ ساروی کھۄتہٕ پسند لگان معاف کرُن۔ ییٚلہِ سا بنٛدٕ مےٚ کُن یِوان چھُ، بہٕ ہسا چھُس خۄش گژھان، بہٕ چھُس تٔمِس معاف کران۔ یہِ چھُ مےٚ پسند لگان۔ تہٕ یہِ خۄدٲیی صفت گژھِ نہ اَسہِ منٛز آسُن۔ اگر خۄدایہِ ذوالجلالس نِش یہِ لاحد چھُ یہِ صفت، کیٛازِ تَتہِ چھُنہٕ اَتھ حد کینٛہہ، تَتہِ چھُنہٕ اَتھ کانٛہہ ووت کینٛہہ۔ مگر اوٚڑ پٔرسنٹ گوٚژھ اَسہِ نِش تہِ آسُن، أسۍ تہِ گٔژھۍ ہیٚچھِنۍ معاف کرٕنۍ۔ اگر خاندان یہِ غلط گوٚو، أسۍ کیٛازِ ہٮ۪کو نہٕ أمِس معٲفی دِتھ؟ اگر خاندارس غلط گوٚو، خانداری کیٛازِ ہیٚکہِ نہٕ أمِس معٲفی دِتھ؟ یہِ کیٛازِ چھُ مٔردِ آدمٮ۪ن پٮ۪ٹھ یہِ مسلہٕ پاوُن؟ تہٕ گوٚو کیٛاہ یَتھ قومس؟ افسوٗس تہٕ واویلا چھُ ییٚمہِ قومہٕ کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ۔ اَتھ دٮ۪ماغس افسوٗس تہٕ واویلا، یُس پننہِ گرُک دۄن بٲژن ہُنٛد مسلہٕ پیٚیہِ مٔردِ آدمٮ۪ن پٮ۪ٹھ۔ پتہٕ نہٕ أتی کینٛہہ، پتہٕ پٮ۪وان پنجن پٮ۪ٹھ، پتہٕ نہٕ تٔتی کینٛہہ، پتہٕ واتان یہِ تھانس پٮ۪ٹھ، پتہٕ واتان یہِ عدالتس پٮ۪ٹھ۔ بہٕ چھُس دپان، یتھ قومس کٔژ دِوتھ ؤژھ، کوٗتاہ گِریو انسان۔ تہٕ تُہۍ چھِوا اللہ تعالیٰ ہن اپاہِج بنٲومٕتۍ؟ تۄہہِ کیٛاہ دیُتوٕ نہٕ تٔمۍ؟ کیٛازِ چھِو اللہ تعالیٰ سٕنٛز قۄدرت منٛدچھاوان؟ کیٛازِ چھُون سُہ قۄدرت وول رۄب منٛدچھاوان؟ کیٛاہ کوٚرنو نہٕ عطا؟ کَمِچ کٔمی تھٲونو؟ شعوٗرٕچ کٔمی چھےٚ اَسہِ، أچھ گاجِچ کٔمی چھےٚ، علمٕچ کٔمی چھےٚ۔ یوٗتاہ وٕنکٮ۪ن علم چھُ، ییٖتیٛاہ چھِ ویٖڈیو یِوان، سٲری چھِ آسان یی وَنان، ہے، محبتہٕ کِس رنٛگَس منٛز رٔنٛگِو پَنُن پان۔ یہِ کیٛاہ کٲشِر پٲٹھۍ، یہِ کوٗتاہ اَپاہِج بَنیو اِنسان، یہِ کیٛازِ چھُ پنٛنہِ گَرُک مسلہٕ؟ اگر دۄن بٲژَن گوٚو تہِ کینٛہہ أنٛدرٕ کَنۍ، 5 مِنٹَن ہٕنٛدِ خٲطرٕ میں میں تو تو گوٚو تہِ۔ یہِ کیٛاہ چھُ پَنٕنۍ خانٛدارنہِ پاوُن؟ أمِس خانٛدارنہِ چھُ افسوٗس تہٕ واویلا، یہِ چھُ مالٮ۪ن پٮ۪ٹھ پاوان یہِ مسلہٕ۔ ہے، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ چھُے نہٕ خامد تَگان اَتھَس منٛز رَٹُن۔ وجوہات، ژٕ چھَکھ اہنکارا رٔٹمٕژ، ژٕ چھَکھ دَپان، یِیِن کُس مانہِ أمِس برونٛٹھ کَنہِ۔ ژٕ چھَکھ دَپان، بہٕ کَتہِ کَرٕ أہٕنٛدِس مٲلِس ماجہِ خدمت، بہٕ کَتہِ کَرٕ أہٕنٛدٮ۪ن رِشتَس کَتہِ کَرٕ بہٕ خدمت، بہٕ ہسا چھَس ژٕ بدل روٗلَن پٮ۪ٹھ پَکان، مےٚ نہ سا چھُنہٕ یہِ حقٕے۔ تِم روٗل گٔے ؤٹِتھ تھاوٕنۍ، تِم چھِنہٕ ییٚتہِ روٗل چلان۔ مےٚ ووٚن أکۍ دوستَن، دوٚپُن، مےٚ حظ ووٚن نۄشہِ، اوسُن ہَشہِ ووٚنمُت۔ دوٚپنَس، مےٚ چھُنہٕ دِوان قانوٗن اِجازت تۄہہِ بٲژَن دۄن ہٕنٛز خدمت کَرنَس کینٛہہ۔ وارٕ سَمجھ زیو، ضروٗرت لَگہِ وٕ یہِ کَتھ۔ مےٚ دوٚپُس، اَدٕ وۄنۍ؟ دوٚپُن، نہ حظ، کینٛہہ مَشوَرہ وَن۔ مےٚ دوٚپُس، یا تہٕ وَنَے تہٕ کَرٮ۪کھ۔ دوٚپُن، وَن حظ۔ مےٚ دوٚپُس، ژٕ چھُکھ أمۍ سٕنٛدۍ یِم شُرۍ آسان کھۄنہِ کھۄنہِ پھِرناوان، تھاو یِم پَتھر، یِم رٔٹۍزٮ۪کھ نہٕ کھۄنہِ وۄنہِ کینٛہہ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، ییٚلہِ یہِ ژےٚ وَنی، دَپُس، مےٚ چھُنہٕ قانوٗن دِوان اِجازت۔ مےٚ ٲسۍ پَنٕنۍ شُرۍ رَچھِنۍ، تِم رٔچھۍ مےٚ تہٕ یِم چھِ چٲنۍ شُرۍ رَچھِ تہٕ مےٚ کیٛاہ چھُ؟ بہٕ کیٛازِ رَچھَکھ چٲنۍ شُرۍ؟ مےٚ کیٛاہ ذِمہٕ دٲری چھِ؟ ییٚلہِ نہٕ ژےٚ چھُے قانوٗن اِجازت دِوان اَسہِ دۄن بٲژَن ہٕنٛز خدمت کَرنَس، ژٕ چھُکھ قانوٗن اَنان برونٛٹھ کُن، ژٕ چھُکھ شریعت اَنان برونٛٹھ کُن، ہے، بہٕ چھُس یہِ صرف خامدٕ سٕنٛز۔ بہٕ ہسا کَرے ہَشہِ ہیٚہرَس خدمتٕے۔ تھاو تہٕ سۄ شریعت، سۄ گٔے ژےٚ شریعت، اَسہِ گٔے پَنٕنۍ شریعت، چٲنۍ شُرۍ تُلَکھ نہٕ بہٕ کھۄنہِ کینٛہہ۔ ییٚلہِ ژورَن دۄہَن تٔمۍ تٔمۍ سٕنٛدۍ شُری تُلۍ نہٕ کھۄنہِ کینٛہہ، ژورِ دۄہہِ جوٗڑِس تٔمۍ گُلۍ۔ تٔمِس اَکھ گوٚو ہۄپٲرۍ اَگادِ، بیٛاکھ گوٚو یَپٲرۍ اَگادِ، دوٚپنَس، نہ حظ، بہٕ حظ آسو تۄہہِ بٲژَن دۄن خدمت تہِ کَران، ہُہ تہِ یہِ تہِ کَران، تہٕ مےٚ حظ گوٚو غلط۔ یہِ چھُ کٔہۍ پٲٹھۍ خانٛدارِنۍ سونٛچان، دَپان، ہے، بہٕ کیٛازِ واتہٕ ہَشہِ ہیٚہرَس؟ بہٕ کیٛازِ واتہٕ أہٕنٛدِس رِشتَس؟ یا خامد تہِ وَنان، بہٕ کیٛازِ واتہٕ خانٛدارنہِ ہٕنٛدِس رِشتَس؟ مےٚ کیٛاہ ذِمہٕ دٲری چھِ؟ کیٛازِ چھَنہٕ ذِمہٕ دٲری؟ تیٚلہِ کیٛاہ گوٚو پَتہٕ رِشتہٕ؟ یا یِتھَے کٔنۍ ووٚن مےٚ، مےٚ کوٚر یَتھ منٛز یہِ حظ یہِ بیان، مےٚ چھُ، تۄہہِ تَگہِ ہیو سَمجھُن برابر، مگر مےٚ چھُنہٕ چٲڑِس تَگان وَنُن کینٛہہ، بہٕ چھُس نہٕ زیادٕ عٲلِم چھُس نہٕ بہٕ کینٛہہ، نہ چھُس بہٕ کینٛہہ، نہ چھِ مےٚ کانٛہہ ڈِگری۔ میٛٲنۍ حیثیتٕے چھَنہٕ کِہیٖنۍ، مگر یہِ چھِ میٛٲنِس ذوالجلال سٕنٛز کیٛاہ تام ذوالجلٲلی۔ بہٕ چھُس تۄہہِ سۭتۍ کَتھٕ کَران، مےٚ چھَنہٕ پانَس سۭتۍ تَران فِکرِ بہٕ وَنان کیٛاہ چھُس۔ اگر مےٚ کہوٹ لاگن، چھُس کیٛاہ بہٕ؟ اَن پَڑھ بَلاے، ییٚمِس نہٕ صحیح جگہَس پٮ۪ٹھ اونٛگوٗٹھ تہِ چھُ تَگان کَرُن۔ مگر بہٕ کیٛاہ کَتھ چھُس یہِ تۄہہِ سۭتۍ کَران؟ محبتٕچ کَتھ، لولٕچ کَتھ۔ کَتھ اوسُس بہٕ وَنان تۄہہِ دوستَن، اَسہِ چھُ اہنکار رَٹان، تکبر رَٹان، گُمنڈی چھِ اَسہِ رَٹان کہِ وۄنۍ کَتہِ مانہٕ بہٕ خانٛدارنہِ ہُنٛد، ہے، بہٕ کَرٕ أمِس یورَے کَتھ۔ تہٕ افسوٗسٕچ کَتھ چھِ، 6-6 رٮ۪تھ چھِ گٔمٕتۍ اَڑٮ۪ن دۄن بٲژَن کَتھٕے کَرنَس، یا مٲلِس سۭتۍ گٔمٕتۍ اولادَس 6 رٮ۪تھ کَتھٕے کَرنَس، ماجہِ سۭتۍ گوٚمُت ؤری کَتھٕے کَرنَس۔ بہٕ چھُس دَپان، گوٚو کیٛاہ یَتھ قومَس؟ أسۍ کوٗتاہ گِرے، أسۍ کوٗتاہ بۄن گٔے، اَسہِ کوٗتاہ منٛدچھوو پَنُن رۄب۔ نَتہٕ کیٛاہ، أمۍ کۄس کٔمی تھٲو اَسہِ؟ یُس اَسہِ روح چھُنہٕ حظ أمۍ دیُتمُت اَسہِ، یہِ ووٚن مےٚ واریاہَن ویٖڈیوَن منٛز، روح چھُ آب۔ آبَس چھِ حظ کانٛہہ گِلہٕ شِکوہ گژھان؟ اگر أسۍ آبَس پٮ۪ٹھ گژھو اَتھٕ پُٹراونہِ، چاہے ژوٗر گٔژھتن یا پیٖر صٲبٕے گٔژھتن، مَلہٕ پَلو ہٮ۪تھ گٔژھتن یا صاف پَلو ہٮ۪تھٕے گٔژھتن، یہِ چھِ حظ آب بوٚڑ واپس کینٛہہ وَنان؟ یی چھُ روح اَصلی۔ مگر یُس یہِ نیٚبٕرۍ یہِ جنگ اَکھ چھُ چلان، نفرتُک، اہنکارُک، یہِ چھُ نفس۔ افسوٗس، نہ توٚر اَسہِ نفس فِکرِ تہٕ نہ توٚر اَسہِ روح فِکرِ۔ بوٚڑ بارٕ وجوٗہات گٔے یِہوٚے، أسۍ چھِ سٲری قسم وحدہ لا شریٖک سُنٛد کران نفسس پٮ۪ٹھ حظ کٲم۔ یَتھ زَن سون محبوٗب چھُ وَنان ٹاٹھِس نبی صلی اللہ علیہ وسلمس، دَپان چھُس، اے ٹاٹھِ نبی صلی اللہ علیہ وسلم، میون رضا حظ چھُ مُخٲلِف نفسس منٛز، یِم حظ چھِ مےٚ موٲفِق نفسس منٛز ژھانڈان۔ یہِ اہنکار چھُ موٲفِق نفس، یہِ تکبر چھُ موٲفِق نفس، یہِ ٹھاٹھ باٹھ معموٗلی گوٚو ہوورٮ۪ن چایہِ کپ بناونس منٛز کینٛہہ اُدھر یِدھر، یا سِنِس منٛز گوٚو نوٗن اُدھر یِدھر، أتھۍ پٮ۪ٹھ چھُ مہراز نیران تَتہِ یَڈ وایَن وایَن، پَتہٕ دِوان زَنانہِ گَرِ پام، دَپان چھُس، "چانیو مالِنیو کوٚر نہٕ مےٚ یِتھ کٔنۍ، تِمن تٔج نہٕ چایی بَناوٕنۍ۔" کیٛاہ ہے یہِ؟ تبٲہی تہٕ بربٲدی، بیٚیہِ کیٛاہ چھُ؟ یا اَتی گوٚو گَرَس منٛزٕے آیہِ کوری، آیہِ مالِنۍ پٔژھۍ ژور۔ خامدَس چھَنہٕ کیپسٹی، أمِس چھُنہٕ رۄپیہِ 1000 چَندَس منٛز اَمہِ ساتہٕ کینٛہہ۔ أمۍ اوٚن معموٗلی اوٚنُن، ماز اَڑٕ سیرا اوٚنُن، بیٚیہِ اوٚنُن تیل ووڑا۔ أتھۍ پٮ۪ٹھ چھُ جنگ وۄتھان، ہے، ژےٚ نَے کوٚرُتھ میٛانٮ۪ن مالٮ۪ن ہٕنٛدٮ۪ن پَژھٮ۪ن عزتٕے، ژےٚ پیٚیہِ زِ پَنُن پان بنٛد تھاوُن۔ اَدٕ کیٛازِ تھٲیِو پَنُن؟ یِہوٚے گوٚو عزت۔ عزت کَتھ چھِ وَنان؟ عزت چھِ وَنان پیار محبتَس۔ یعنی اگر ہورٕ پوٚژھ یِیہِ، زامتٕرِس چھُ اَمہِ ساتہٕ تِمن پیار محبت دیُن، کھڑا کھڑا روزُن، لورٕ سان کتھا باتھا کرٕنۍ، محبتٕچ کتھا، خۄداے سٕنٛز کتھا ونٕنۍ، اولیاہن ہٕنٛز کتھا ونٕنۍ، نبی سٕنٛز کتھا ونٕنۍ۔ یِہوے عزت چھُ آسان پٔژھِس۔ ییٚتہِ گوٚو نا پھِرٕ تھُر تاوَن ژھُنُکھ نا اَسہِ، رانٛگ نمبر ژھُنُکھ نا سانٮ۪ن دٮ۪ماغن۔ ییٚتہِ دوٚپُکھ پٔژھِس عزت کرُن، أنِو سا یہِ ہسا یہِ ریسٹورنٹو پٮ۪ٹھ یکھٕنۍ، رِستہٕ، گۄشتاب، بیٚیہِ تہِ کیٛاہ تام تِم کباب وباب۔ پتہٕ ییٚلہِ اَتھ ننٮ۪ر درٛاو، تہِ اوس سورٕ ماز تہٕ ہوٗنۍ ماز، کھرن ہُنٛد، ہسٮ۪ن ہُنٛد، گُپنن ہُنٛد۔ ییٚتہِ دوٚپُکھ تٔتھۍ عزت۔ مگر اَنہِ ذوالجلالی ہُنٛد قسم چھُنہٕ، سُہ چھُنہٕ عزت کینٛہہ۔ عزت گوٚو پٔژھِس کرُن، یہِ اگر پوٚژھ یی، أمِس چھُ تلقیٖن کرُن، ژٕ چھُکھا نٮ۪ماز پران؟ ژٕ چھُکھا روزٕ تھاوان؟ ژےٚ چھُیا خۄداے سُنٛد کینٛہہ محبت؟ یہِ چھُے دُنیا فٲنی۔ دِل جوڑ خۄدایَس سۭتۍ۔ یِہوٚے گوٚو عزت کرُن پٔژھِس۔ تہٕ پوٚژھ تہِ گوٚژھ یی ہٮ۪تھ یُن۔ چھِنہ دَپان، کسی کے گھر، کسی کے گھر جانا، چھُ اقبالن کیٛاہ تام شعر ووٚنمُت، یاد پیٚیَم نہٕ وٕنکٮ۪ن کینٛہہ۔ رٮ۪وایت نسا چھِ کٲنٛسہِ ہُنٛد گرٕ خٲلی گژھُن، خٲلی اَتھو گژھُن۔ یعنی ہٮ۪تھ کیٛاہ گوٚژھ یہِ گژھُن؟ اگر پوٚژھ آو، یہِ کیٛاہ ہٮ۪تھ گوٚژھ یُن؟ اللہ تعالیٰ سُنٛد محبت ہٮ۪تھ گوٚژھ یہِ تہِ یُن۔ یہِ تہِ گوٚژھ نصیحت کرُن اَسہِ آخرتٕچ، ایٖمانٕچ، مِلژارٕچ، برادری ہٕنٛز، خلوٗصٕچ، پیارٕچ۔ سُہ تھوٚوُکھ ؤٹِتھ، دَپان، ہے، اَتھ کیٛاہ چھِ وَنان؟ ہے، میٛانٮ۪ن مالٮ۪ن أنِتھ نہٕ ژےٚ 10 سِنۍ کینٛہہ، ژےٚ کوٚرُتھ نہٕ تِمن عزت۔ یہِ چھِ عزت؟ اَتھ رِشتَس پھَکھ وۄتھِ نہٕ، گانٛد وۄتھٮ۪س نہٕ، اَتھ کیٛاہ گژھٮ۪س؟ یے نفسٲنیتَس پٮ۪ٹھ رِشتہٕ، مےٚ دوٚپ سٲنۍ محبوٗبَن، دوٚپُن، اَتہِ چھُنہٕ میون رضاہٕے۔ ییٚتہِ نہٕ اللہ تعالیٰ سُنٛد رضا آسہِ، سُہ کَتہِ روزِ سُہ گَرٕ سیف؟ سُہ کَتہِ روزِ ٹھیٖک؟ تَتھ گَرَس منٛز آسہِ نہٕ جھگڑٕ، فِتنہٕ، فساد، اَدٕ کیٛاہ آسہِ؟ تَتہِ کیٛاہ روزِ بیٚیہِ؟ مگر کاش اگر سانٮ۪ن گَرَن منٛز ذوالجلال سُنٛد محبت آسہِ ہے، تٔمۍ سُنٛد قانوٗن آسہِ ہے، تٔمۍ سٕنٛز عنایت آسہِ ہے، تٔمۍ سٕنٛز رحمت آسہِ ہے، تیٚلہِ واتہِ ہے نہٕ اوٚتَتھ کَتھٕے۔ تہٕ بیٚیہِ وَنہٕ بہٕ بیٛاکھ کَتھ ییٚتٮ۪تھ پنٛنٮ۪ن ناظریٖنَن، یِم تہِ میٛانہِ کورِ چھِ یا پنٛنہِ کورِ، رہبرَس تھرٛوٗ روٗزِو۔ لٔڑکَن تہِ چھُس بہٕ وَنان، رہبرَس تھرٛوٗ روٗزِو۔ باقٕے یہِ تۄہہِ نٮ۪برٕ شک چھُو، علمہِ سۭتۍ کَرون أسۍ، تِتھ کٲٹھۍ چھُنہٕ یہِ قٕصہٕ کینٛہہ۔ یہِ چھُنہٕ رہبرَس وَرٲے کار کینٛہہ۔ تقریٖباً، تقریٖباً اگر کانٛہہ میٛٲنۍ کوٗر یا میون اولاد رہبرَس تھرٛوٗ آسہِ روٗدمُت لۄکچار پانہٕ پٮ۪ٹھَے، تہٕ نامُمکِن چھُ اَزِ زِندگٲنی منٛز کہِ یی کانٛہہ غۄلام۔ مگر گژھِ آسُن رہبر پاک، یعنی روحَس پٮ۪ٹھ کٲم کَرَن وول، نفسَس پٮ۪ٹھ کٲم کَرَن وول گژھِ نہٕ آسُن یہِ کینٛہہ۔ یہِ بنایہِ أمۍ سٕنٛز زندگی اللہ تعالیٰ سٕنٛدِ فضل و کرم سۭتۍ تِتھ کٔنۍ، اَتھ زندگی منٛز آسہِ نہٕ فرٛکشن، تنازٕ ونازٕ پتہٕ زٕہٕنۍ۔ ییٚلہِ سٹارٹ پٮ۪ٹھَے أمِس گایِڈ گژھِ، یِتھ کٔنۍ مول موج چھُ اکھ گایِڈ کران۔ وۄنۍ چھُ مول موج، یہِ چھُ آسان پانہٕ بے خبر اللہ تعالیٰ سٕنٛدِ محبت نِش، تہنٛدِ عشقہٕ نِش۔ تِکیٛازِ یِم چھِ آسان اولادس اَمی غرضہٕ رچھان کہِ یہِ یی اَسہِ پگاہ بٔڑِتھ بکار۔ یہِ چھِنہٕ یِم سمجھان کینٛہہ، یہِ چھُ اَسہِ فرض، بکار چھُ اَسہِ یِنہٕ وول صرف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تٔمۍ سٕنٛز بندگی کرو، سُے ژھانٛڈون، سُے رنٛزناوہون۔ یہِ چھِ اَسہِ اکھ ذِمہٕ دٲری، یہِ چھُ اکھ امانت خۄداے سُنٛد اَسہِ نِش، از چھُ پگاہ اَسی نہٕ۔ یِم تہِ چھِنہٕ یہِ سونٛچان کینٛہہ۔ یہِ چھُ سٲرسٕے حظ پھِرتُر گوٚمُت، تَوَے چھُ سانٮ۪ن گرن منٛز یہِ حظ یہِ نفاق۔ تَوَے چھُ طلاق، اللہ تعالیٰ رٔچھِن، اَڑٮ۪ن چھِ گٔمٕتۍ 10 10 ؤری عدالتس منٛز، 4 4 ؤری عدالتس منٛز۔ وجوٗہات قسم وحدہ لا شریٖک، سُہ چھُ اہنکار، سُہ چھُ تکبر، سُہ چھُ گُمنڈی، سُہ چھُ عیٖن نہ مانُن۔ یَتھ زَن مےٚ سٹاٹسٕے حدیٖث کوٚر، یَتھ منٛز کوٹ ٹاٹھِس نبی سُنٛد کہِ عیٖن مٲنِو، جھگڑٕ کٔرِو ختم، جھگڑٕ مہٕ تھٲیِو پانہٕ ؤنۍ کینٛہہ، مہ ژٲنِو اَتھ رِشتَس دۄدُر۔ ارے یار، زندگی تو ایک ہی بار ملتی ہے۔ اَتھ بَنہِ نہٕ مےٚ وۄنۍ وضاحت کَرٕنۍ، وۄنۍ ہسا پَتہٕ بدل پٲٹھۍ بہٕ وَنہٕ ہا زندگی گٔے کیٛاہ، یِتھ کِتھ کٔنۍ آو اَسہِ رانٛگ نمبر دٮ۪ماغَس منٛز ترٛاونہٕ کہِ بدل پٲٹھۍ چھُ، بدل پٲٹھۍ چھُنہٕ کینٛہہ، یہِ چھُ تہِ چھُ، یہی ہے۔ چلو، کائناتُک رۄب تھٲینو سلامت۔ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ یِہوٚے گُزٲرِش کہِ پَنٕنۍ مسلہٕ أنٛزراوو أسۍ پانہٕ، تِکیٛازِ أسۍ چھِنہٕ اللہ پاکَن اَپاہِج بَنٲومٕتۍ کینٛہہ۔ تَوَے چھِ بھیٖک منٛگٕنۍ اِسلامَس منٛز گۄناہ۔ یعنی چھُ رِجٮ۪کٹ کوٚرمُت، بھیٖک مَسا مٔنٛگِو۔ تِکیٛازِ؟ کیٛازِ منٛگو أسۍ بھیٖک؟ أسۍ کیٛازِ گژھو پَنُن مسلہٕ بیٚیِس ہٮ۪تھ؟ اَمی یِہوٚے بھیٖک چھُ ؤنِتھ۔ ہُہ چھُنہٕ ؤنِتھ کینٛہہ، کٲنٛسہِ آسہِ غُربت، یہِ یی دروازس پٮ۪ٹھ، ہے، مےٚ دِیِو رۄپیہِ 100، أمِس چھُ مدد کرُن۔ سُہ چھُنہٕ تیوٗت بوٚڑ مسلہٕ کینٛہہ، بلکہِ پننہِ گرُک مسلہٕ بیٚیِس پٮ۪ٹھ ترٛاوُن، یہِ گٔے بھیٖک منٛگٕنۍ۔ تھانس پٮ۪ٹھ نیُن، عدالتس پٮ۪ٹھ نیُن، تحصیٖلس پٮ۪ٹھ نیُن، کورٹس منٛز نیُن، یہِ اصلی بِکٲرۍ تہٕ بیٚچھوُن گوٚو یِہوٚے۔ أمۍ منٛدچھوو خۄداے سُنٛد سُہ آسُن، یُس ذوالجلالن أمِس عطا اوس کوٚرمُت۔ یۄس أمِس ذوالجلال سٕنٛز ذوالجلالی اندر ٲس ضمیٖر، سُہ منٛدچھوو أمۍ۔ تتھ ہیٚژٕن نہٕ کٲم کینٛہہ، تتھ نرمی ہیٚژٕن نہٕ کٲم کینٛہہ، أمۍ ہیٚژ بدل پٲٹھۍ نیٚبٕرۍ کٲم، یہِ پھیوٗر نیٚبٕرۍ۔ یہِ پھیوٗر عدالتَن تَتہِ 10 ؤری، 15 ؤری ضایع، اَز تام چھِ حظ کٲنٛسہِ عدالتَس منٛز اَنیومُت؟ پَتہٕ کیٛازِ دَپان تِم، دَپان گٔژھِو گَرِ کٔرِو برادٔری۔ تیُتھ اگر گۄڈٕ گَرے اِنسان سونٛچہِ ہے، یِنٕے مانہِ ہے، جھگڑے کَرِ ہے ختم، شک ژھٕنہِ ہے ترٛٲیِتھ۔ شک کِس بُنیادَس پٮ۪ٹھ چھُ یہِ سورُے گژھان۔ تہٕ شکس ووٚن جلال الدین روٗمِیَن، دوٚپُن، یہِ چھُ شیطان سُنٛد مُریٖد، یُس زَن شکس تہٕ ڈرس پٮ۪ٹھ آسہِ کٲم کران۔ تہٕ یِہوٚے اوس وٕنکٮ۪ن پیغام تۄہہِ پنٛنٮ۪ن بایَن ہٕنٛدِ خٲطرٕ۔ واریاہو کوریو ٲسۍ مےٚ فون کٔرمٕتۍ کہِ اَسہِ نہ حظ چھُنہٕ خاندار سَنان کینٛہہ۔ واریاہو خاندارو تہِ کٔرۍ فون کہِ اَسہِ نہ حظ چھُنہٕ خاندارنہِ سَنان کینٛہہ، تِم حظ چھِ من مٲنی کران، تِم حظ چھِ مالِیُن ژَلان، ہُہ کران، یہِ کران۔ کیٛاہ خاوند چھُ یہِ؟ یہِ کُس خاوند چھُ ییٚمِس نہٕ پنٕنۍ زنان چھِ اَتھس منٛز روزان؟ کیٛازِ چھَس نہٕ روزان؟ ییٚمِس نہٕ پنٕنۍ زنان روزِ اَتھس منٛز، تٔمِس کیٛاہ روزِ خۄداے؟ سُہ کیٛاہ خۄش کرِ خۄدایَس؟ جھوٹ، سب کچھ جھوٹ، دکھاوا ہے سب کچھ، باقی کچھ بھی نہیں ہے۔ دپان جلال الدین رومی رحمۃ اللہ علیہ، دپان، وُنہِ چھُکھ نہٕ ژٕ ظٲہری گۄناہو نِش پاک گوٚمُت کینٛہہ، ژٕ کتھ چھُکھ بٲطنہٕ کٮ۪ن گۄناہن ہٕنٛز کتھ کران؟ ژےٚ نے ظٲہری رشتہٕ چھُے تگان نِباوٕنۍ، غٲبی رشتہٕ کیٛاہ نِبایکھ؟ تِمے چھِ تیٖتۍ نوزُک آسان، تتہِ نے گژھِ سٕژنہِ دانٕچ فرق گژھٕنۍ۔ اگر سٕژنہِ دانٕچ فرق گژھِ، سورُے چھُ گژھان بیٚیہِ واپس توٚتُے۔ یہِ رشتہٕ چھُنہٕ اَسہِ تگان نِباوُن وۄنۍ۔ کیٛاہ وَنہٕ بہٕ أمِس کورِ؟ کَتہِ سیدنا فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا؟ یہِ کوٗرٕے ٲس جنتہٕ چٮ۪ن خاتوٗنن ہٕنٛز سردار، تِژھ کٔرٕن حضرت علی یس خدمت۔ کوٗتاہ محبت اوسُس تٔمۍ سُنٛد، کوٗتاہ امان اوسُس تٔمۍ سُنٛد، کوٗتاہ ٲس تٔمِس ریسپیکٹ کران۔ کیٛاہ وَنہٕ بہٕ یِمن کورٮ۪ن، یِم پتہٕ مےٚ فون چھِ کران، اَے، تہٕ ژےٚ کیٛاہ گوٚوُے، اَپایِج چھکھا؟ یہِ أچھن چھُے نہٕ گاش، اگر کٔنۍ لوٚنٛگ چھکھ، تیٚلہِ چھِ کتھا، تیٚلہِ سونٛچو کینٛہہ اتھ مسلس منٛز۔ مگر وارٕ کارے گاش تہِ چھُے، زبان تہِ چھے، ژےٚ کیٛازِ چھُے نہٕ امیُک صحیح استعمال تگان کرُن؟ مےٚ کِتھ کٔنۍ چھُ پنُن خاوند خۄش تھاوُن؟ تہٕ یِم پھٔتلہٕ تٲویٖز کتھ چھکھ ژٕ ساران، یِمو سۭتۍ کیٛاہ گژھِ؟ یہِ کیٛاہ چھُ؟ یہِ چھُ دھوکہٕ، باقٕے چھُنہٕ یہِ کِہیٖنۍ۔ باقٕے اتھ چھُس بہٕ ہمیشہِ روٗدمُت خلاف، اتھ روزٕ بہٕ ہمیشہِ خلاف۔ اس سے کچھ نہیں ہونے والا، اللہ کی ذکر سے ہونے والا ہے۔ اگر اتھ بغیر ژٕ اللہ تعالیٰ سُنٛد یاد کرکھ، اللہ اللہ، لا الہ الا اللہ، لا الہ الا اللہ، سبحان اللہ، سبحان اللہ، الحمدللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، یا اللہ یا رحمان، مشکلن سانٮ۪ن کر آسان، یا اللہ یا سرور، شر کن دفع خرور، یِم ورد کر انسان کنٹینیو کر، اس سے کچھ ہونے والا ہے۔ مگر یہِ نٮ۪برٕ چھُ اَنان یہِ ہسا یہِ اِزبنٛد وِزبنٛد، کچھ نہیں ہونے والا ہے اس سے۔ لہذا دانا بنیو، اپنی مدد اپنے آپ کرنا سیکھو، کیونکہ اللہ نے ہمیں اپاہج نہیں بنایا ہے۔ تٔمۍ چھُ اَسہِ دیُتمُت۔ تٔمِس یہِ دیُن اوس، أسۍ چھِنہٕ حظ وَنان اللہ تعالیٰ ہَس، اے سانہِ پاک خۄداے، اَسہِ کر رحمت عطا۔ قسم چھُم تَہنٛدِ رحمتُک، تَہنٛدِ عظمتُک، رحمت چھِ تٔمۍ عطا تھٲومٕژ کٔرِتھ، اَسہِ چھَنہٕ استعمال تَگان کَرٕنۍ۔ أسۍ چھِنہ تٔمِس وَنان، اے سانہِ خۄداے، فضل کر اَسہِ پٮ۪ٹھ۔ فضل چھُ تٔمۍ تھوٚمُت اَسہِ عطا کٔرِتھ، اَسہِ چھُنہٕ استعمالٕے تَگان کَرُن۔ أسۍ چھِ تَمی فضلُک غلط استعمال کَران، تَمی رحمتُک غلط استعمال کَران۔ تِکیٛازِ ییٚلہِ نہٕ أسۍ پنٛنِس پانَس زانٛہہ سَنے، اَتھ چھُ پنٛنِس پانَس سَنُن۔ اَتھ چھُ پنٛنِس پانَس منٛز اَژُن، پَنُن آسُن بود کَرُن، پَنُن شعوٗر ثٲبِت کَرُن، ندیٖم بَنُن، رحیٖم بَنُن، معاف کَرُن، بَناوُن پَنُن ایم۔ ہَشہِ گوٚو غلط، نۄشہِ گوٚو غلط، ہیہرَس گوٚو غلط، درٛوِس گوٚو غلط، اَتھ معاف کَرُن أتھی سۭتۍ سۭتی، دِلَس منٛز نہٕ رُش وُش تھاوٕنۍ کینٛہہ۔ یہِ نہٕ نٮ۪بر پٮ۪ٹھ پاوُن مسلہٕ کینٛہہ۔ تُہۍ وٕچھتو، زندگی بَنیو گُلشن بَنہِ۔ یَتھ یِیہِ نوٚو بہار یِیہِ تُہنٛدٮ۪ن گرن منٛز کِنہٕ یی نہٕ، ییٚلہِ أسۍ اکھ أکِس معاف کَرُن پسنٛد کرو۔ نتہٕ چھُ آسان اورٕ کینٛہہ وَننہٕ، یورٕ ژھُن پھٮ۪رن کٔڑِتھ۔ یا واریاہ، ووٚن مےٚ نا اَتہِ، واریاہ چھِ پَتہٕ ہاتھاپایی پٮ۪ٹھ تہِ واتان۔ واریاہ خاندارنیو ووٚن، دوٚپُن، مےٚ حظ چھُ خاندر لایان تہِ۔ کیٛاہ مردانگی چھِ یہِ تو؟ یُس مرد زنانہِ پٮ۪ٹھ اَتھٕ تُلہِ، افسوٗس تہٕ ویہویلا چھُ تٔمِس مردٕ سٕنٛدِ خٲطرٕ۔ سُہ کیٛاہ مرد چھُ؟ یِہوٚے چھا مردانگی؟ أمِس موسوٗم کورِ پٮ۪ٹھ یہِ نوزُک پھوٗل چھُ خۄدایَن سانہِ خٲطرٕ بنٲومٕژ۔ اگر بہٕ اَتھ وضاحت کَرٕ، أمِس ٹھُکُکھ بِچارِ رانٛگ نمبر، یہِ بنٲوٕکھ غۄلام۔ نَتہٕ یہِ اللہ تعالیٰ ہَن حسیٖن پھوٗل سانہِ خٲطرٕ چھُ بنٲومٕژ سٲنۍ خاندارِنۍ۔ أمِس پٮ۪ٹھ گوٚژھ اَتھٕ یُن تُلنہٕ۔ اگر أمِس غلط تہِ گژھِ، پَتہٕ کُم مرد چھِ أسۍ تیٚلہِ، ییٚلہِ نہٕ أمِس معاف ہٮ۪کو أسۍ کٔرِتھ؟ أمِس گژھِ ژورِ لَٹہِ، تِکیٛازِ شعوٗرَس منٛز چھُ یہِ تھوڑا کمزور آسان۔ مرد کیٛاہ گوٚو پَتہٕ؟ ییٚلہِ نہٕ أمِس مرد وۄنۍ معافٕے کَرِ، ییٚلہِ نہٕ أمِس یہِ پیارٕے دی، محبتٕے دی، أمۍ سٕنٛز قدرٕے کَرِ، تیٚلہِ کۄس مردانگی چھِ پَتہٕ؟ پَتہٕ چھا ہوٚتھۍ مردانگی؟ سۄ چھِ تیٚلہِ ہوٗنِس تہِ، سُہ تہِ چھُ بَچہٕ کَران پٲدٕ۔ کھَر تہِ چھُ بَچہٕ کَران پٲدٕ، دان تہِ چھُ بَچہٕ کَران پٲدٕ۔ تَمی سۭتۍ چھےٚ مردانگی۔ تَتھ ووٚن جلال الدین روٗمی رحمتہ اللہ علیہ، دوٚپُن، اگر ژےٚ لِنٛگہٕ سۭتۍ پانَس چھےٚ باسان مردانگی، کھَر چھُ 50 مردن برابر، تٔمِس چھُ چانہِ کھۄتہٕ ژۄگنہٕ لِنٛگ بوٚڑ۔ اگر جسمہٕ سۭتۍ ژےٚ پانَس چھےٚ باسان مردانگی، تیٚلہِ چھُ ہُس مرد۔ تٔمِس چانہِ کھۄتہٕ 10 گن زیادٕ وزن۔ یِتھ کٔنۍ چھَنہٕ مردانگی کینٛہہ۔ مردانگی گٔے تَتی، جس نے ہارنا سیکھا، جس نے جھکنا سیکھا اپنے رب کے سامنے۔ مرد چھِ تِمے آسان۔ عین مارنے کے لیے شیر کا کلیجہ چاہیے، بدلہ لینے کے لیے گیدڑ کا کلیجہ چاہیے۔ اتھ چھُنہٕ سٕہہ سُنٛد دِل ونان۔ تصوف چھُنہٕ یہِ مانان، تصوف چھُ یہِ رِجیکٹ کران۔ معاف کرنہٕ خٲطرٕ گژھِ انسانس سٕہہ سُنٛد کلیج آسُن، تمہِ کھۄتہٕ تہِ بوٚڑ کلیج، سُے ہیٚکہِ معاف کٔرِتھ۔ سُے چھُ ہٮ۪کان بیٚیہِ سٕنٛز غلطی نظر انداز کٔرِتھ۔ پننہِ جایہِ کرٮ۪س نصیحت، مگر بدلہٕ چھُنہٕ ہٮ۪وان کینٛہہ، یا تنازٕ چھُنہٕ بناوان کینٛہہ، فرکشن چھُنہٕ بناوان کینٛہہ، رشتس چھُنہٕ دۄدُر ژانان کینٛہہ۔ سُہ چھُ روحُک صفت آسان۔ باقٕے یہِ أسۍ کران، یہِ چھُ نفسُک صفت۔ چلو، اللہ تعالیٰ تٔرِن سلامت، اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ اُمید چھُس بہٕ کران، انشاء اللہ الرحمن، تۄہہِ آسِوٕ سٲنۍ یہِ کوٗشِش پسنٛد یِوان۔ اگر پسنٛد چھُ یِوان، تیٚلہِ گژھن یِم ویٖڈیو اورٕ یورٕ شِیر کرٕنۍ، سُہ چھُ تۄہہِ تہِ فرض گژھان۔ تہٕ سانہِ خٲطرٕ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا بنان۔ منٛگان۔ تُہنٛدِ خٲطرٕ چھُ رُت دُعا کہِ اے اللہ، چانہِ بارگاہہِ منٛز چھُ فریاد، اے دِل بدلاون والہِ سانہِ مٲلکہٕ، سٲنۍ دِل بدلاو۔ سٲنۍ دِل پھِر اسلام کِس نوٗرس کُنتھ۔ سانٮ۪ن دِلن کر پنُن محبت عطا، ٹٲٹھِس نبی سُنٛد محبت کر عطا، اولیاہن ؤلین ہُنٛد پانہٕ ؤنۍ برادری ہُنٛد مِلژارُک محبت کر عطا۔ سانٮ۪ن دِلن منٛز کر صرف محبت، محبت، محبت۔ اکھ أکِس ریسپیکٹ کرنُک قوت کر اَسہِ عطا، اکھ أکِس پٮ۪ٹھ احسان کرنُک قوت کر اَسہِ عطا، تِکیازِ یہِ چھِ چٲنۍ آیت۔ ییٚلہِ تُہۍ اکھ أکِس پٮ۪ٹھ احسان کٔرِو، بہٕ چھُس تۄہہِ پٮ۪ٹھ احسان کران، بہٕ چھُسو پسنٛد کران۔ سُے قوت کر اَسہِ عطا سانہِ مٲلکہٕ، یُتھ أسۍ اکھ أکِس پٮ۪ٹھ احسان ہٮ۪کو کٔرِتھ، یُتھ أسۍ پانہٕ ؤنۍ یِتھ کٔنۍ روزو رٔلِتھ میٖلِتھ۔ سُہ چھُ ییٚمِس چٲنِس نالایق بنٛدٕ سُنٛد فریاد چانہِ بارگاہہِ منٛز، اے خۄداے، ژۄپٲرۍ پھٔلراو سکوٗنٕکۍ گۄلاب، امنٕکۍ گۄلاب، لولٕکۍ گۄلاب، خۄشحٲلی ہٕنٛدۍ گۄلاب۔ ییٚتہِ کانٛہہ بیٖمار چھُ، تٔمِس سوز پننہِ غٲبی شفا، خانو منٛز شفا، روحٲنی تکلیٖفن سوز شفا، جسمٲنی تکلیٖفن سوز شفا، قلبی تکلیٖفن سوز شفا۔ ژٕ چھُکھ سون فریاد رس، ژٕ چھُکھ سون مٲلِک۔ ژےٚ یوت چھِ أسۍ پنٕنۍ فریاد ونان، چٲنی یوت چھِ أسۍ بندگی کران، ژٕے یوت چھُکھ عبادتس لایق۔ اگر نہٕ سٲنۍ کلہٕ چانہِ بارگاہہِ منٛز جُکے، قسم چھِ پننہِ عظمتُک، پننہِ شانُک، یِمن دِزِ نہٕ وۄنۍ جُکنہٕ کُنہِ جایہِ۔ تتھ چھُے ژےٚ پننہِ رحمتُک واسطہٕ، پننِس نبی سُنٛد واسطہٕ چھُے صلی اللہ علیہ وسلم سُنٛد۔ سٲنۍ فریاد بوز، سانہِ فریاد رس خداے۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔